چھُ کران بیٚیہِ government divide and rule policy کران۔ دادا دادا گھر دادا کر کٔرِتھ زینان۔ مگر یہِ چلہِ نہٕ۔ آ، بہٕ چھُس کران سارنٕے پوٗرٕ کشمیٖر کٮ۪ن لُکن کران اپیٖل، مہربٲنی کٔرِتھ تِم نیرن وٕنکیٚس یکجہتی کرنہٕ۔ یہِ چھُنہٕ اَسہِ کانٛہہ اینٹی گورنمنٹ قٕصہٕ کینٛہہ، یہِ چھُ اَسہِ پننٮ۪ن آسٲیشن خٲطرٕ۔ باقٕے چھُنہٕ اَسہِ کینٛہہ، اَسہِ چھُنہٕ ییٚتہِ گُزارٕ۔ بہٕ چھُس MBA کٔرِتھ، بہٕ چھُس ان ایمپلایمنٹ۔ ییٚلہِ گۄڈٕ گورنمنٹ میون سونٛچہِ، اَتی سونٛچہِ مےٚ گورنمنٹ۔ اچھا، مےٚ گژھِ سمجھ تران۔ آ، بہٕ چھُس وٕنکیٚس کران خصوٗصی سارنٕے پوٗرٕ کشمیٖر کٮ۪ن لُکن کران اپیٖل، وٕنکیٚس چھُ سُہ اکھ اصل ٹایم، وٕنکیٚس پَزن سٲری نیٖرِتھ۔ یہِ روزِ کنٹِنیو، یہِ بڑِ بیٚیہِ، یہِ بڑِ بیٚیہِ۔ بہٕ چھُس کران کوٗشِش سٲری، آ، یہِ حظ بڑِ بیٚیہِ اِنشاءاللہ۔ دۄہ کھۄتہٕ دۄہ چھُس بہٕ کران سارنٕے لُکن اپیٖل، یہِ بڑرٲیِو۔ یوٗتھ۔ اگر نہٕ وٕنکیٚس نیرن، اگر نہٕ وٕنکیٚس نیرن، یہِ اَندِ اَمہِ پتہٕ کِہیٖنۍ۔ أسۍ گٔے زٕ ترٛےٚ دۄہ لگاتار کران یَتھ خصوٗصی ییٚتہِ نَس۔ فِلحال آو نہٕ کانٛہہ، آ، فِلحال چھُنہٕ وٕنکیٚس یِوان یور کانٛہہ۔ فِلحال میٖڈیا والٮ۪ن چھِ شُکُر گُزار، تِم چھِ سٲری لگ بگ یور یِوان۔ مگر گورنمنٹَس چھَنہٕ فرق آسان۔ یہِ چھُ ظُلمَس پٮ۪ٹھ ووٚتھمُت یہِ گورنمنٹ۔ یِمَن چھُنہٕ باقٕے بچان کِہیٖنۍ۔ یہِ چھُ چلان پوٗرٕ کشمیٖر، پوٗرٕ کشمیٖر چاہان چھُ یہِ ختم گوٚژھ گژھُن۔ ژٕ وٕچھ کاربارٕچ حالت کیٛاہ چھِ۔ چھِ نِل ایٹ the border. بیٚیہِ چھِ بیٚکہِ سایڈٕ وَنان أسۍ سِمارٹ سِٹی۔ لُکَن چھُنہٕ گرَس